جناب کیا دلیل گئی تھے؟ السلام علیکم. اسہ حظ اوس یہ وائلڈ لائف والن ونمت یہ زور پانچ ان ونو اہس یہ رٹ لوکل یہ گئی ان رٹنس من ناکامیاب ان کی ونکس نیک اہس لکڑ بچی اک آنگن مزا یہ اوبر آف کالنی مزا گورمنٹ ات پہ اتھ پہ گورمنٹ کہیں قدم تلان اِس گورنر صوبس اپیل کر کہ اہس یہ مسلہ حل اہس یہ رپورٹ اہس یہ بچن نبر نیون واقعہ مشکل گا کہ بچہ اخ نیو گھر آنگن مزا اہن حظ آ ؤنِو حظ جناب کیٛاہ دٔلیٖل ٲس ییٚتہِ؟ اَسہِ حظ چھُ ییٚتہِ أسۍ چھِ یہِ نرسٔری چھِ گورمینٹ نرسٔری ییٚتہِ 2014 منٛز گٔے ییٚتہِ یِم لِپٲڈ سٕپاٹ تَنہٕ پٮ۪ٹھ چھِ گورمینٹَس یِوان اپیٖل کَرنہٕ ڈِسٹرک ایڈمِنِسٹریشنَس یَتھ کٔرِو کینٛہہ تدارُک ہُے مگر پرٛٮ۪تھ وِزِ چھِ تِم یِوان دۄن دۄن ترٛٮ۪ن دۄہَن ژوٗرمہِ دۄہ چھِ مَتھان غٲب گٔمٕتۍ. آز گوٚو ییٚتہِ لۄکٕٹ شیٖر کھار بٔچی اَکھ لۄکٕٹ بٔچی ٲس 30 ؤرِش تٔمِس دِتۍ تِم آنٛگنہٕ منٛز تھپھ تہٕ نِیَن. گوٚو یوٚتامَتھ نہٕ ہیوٗمَن لاس ییٚتہِ گوٚو کِہیٖنۍ توٚتامَتھ وٕنہِ تہِ چھِنہٕ یِم گژھان ییٚتہِ ٹَس سِمَس کِنۍ ایڈمِنِسٹریشَن. أسۍ چھِ کَران درخاست ایڈمِنِسٹریشنَس کہِ یُس ییٚتٮ۪تھ یہِ نرسٔری چھِ نہ چھُ اَمیُک گورمینٹَس کانٛہہ فٲیدٕ نہ چھُ اَمیُک کانٛہہ عوامَس کانٛہہ فٲیدٕ تہٕ بہتر گٔیو اگر یہِ اَتھ کَٹِنٛگ یی ہا کَرنہٕ تھِنِنٛگ یی ہا کَرنہٕ أسۍ تہِ نِمو راحتٕے سانٛس. اَتہِ چھِ جنٛگلی جانوَر یہِ چھُ زوٗ بَنیومُت اَتہِ حظ. بہتر گٔیو اگر یہِ پوٗرٕ صفٲیی اَتھ یی ہا کَرنہٕ تَمہِ پَتہٕ اَتھ پٕلے گرٛاوُنٛڈ یژھا بَناونہٕ یہِ بیٚیہِ کانٛہہ. اگر اَمیُک فٲیدٕ آسہِ ہا عوامَس یا گورمینٹَس تیٚلہِ ٲس اَکھ کَتھ مگر اَمیُک چھُنہٕ کٕہٕنۍ تہِ عوامَس فٲیدٕ اُلٹہٕ چھُ نۄقصانٕے. وٕنکٮ۪ن وٕچھِو تُہۍ یَپٲرۍ کہِ اَکھ ماسوٗم بٔچی اَکھ سۄ نی أمۍ آنٛگنہٕ منٛز حظ تُلِتھ. تہٕ أسۍ چھِ وۄنۍ گورمینٹَس کَران أپیٖل کہِ جلد سے جلد یَتھ گژھِ یُن کینٛہہ کَرنہٕ تاکہِ لُکَن ہٕنٛز جان بَچہِ.